حدیث چھُ وَنان امام جعفر صادق علیہ الصلوۃ والسلام، اگر تۄہہِ آسہِ نا وٕچھُن بخیل کُس چھُ، بخیل مطلب کنجوس شخص، بخیلس چھِ مذمت، أمۍ سُنٛد ٹھِکانہٕ چھُ جہنم۔ دَپان اگر تۄہہِ وٕچھِو بخیل کُس چھُ تۄہہِ منٛز ساروی کھۄتہٕ، یعنی ابخل الناس، یُس اشد چھُ کتھ منٛز؟ بخالس منٛز۔ سُہ چھُ سُہ یُس حضور سُنٛد ناو بوزِ، اسمِ گرامی بوزِ، امہِ پتہٕ سوزِ نہٕ صلوات کِہیٖنۍ تہِ۔ تہِ أسۍ وَنان چھِ پیغمبر محمد صلی اللہ علیہ، فوراً گژھِ صلوات پرٕنۍ۔ اللهم صل على محمد۔ کائناتس منٛز چھِ فقط اکٲے عمل، سۄ گٔے صلوات۔ اتھ چھِ زٕ کامہِ، اکھ چھِ امہِ سۭتۍ ثواب ہُران، بیٚیہِ کیٛاہ چھِ سۭتی گژھان؟ گۄنہن منٛز تخفیف گژھان، گۄناہ تُہنٛدۍ محو گژھان۔ یعنی زٕ کامہِ چھُ یہِ کران، اکھ چھُ أکِس انسانس جنتس کُن نِوان تہٕ جہنم نِش چھُس دوٗر تھاوان۔ صلوات پٔرِو۔ اللهم صل على محمد۔